اسہِ سارنٕے چھُ مرُن، مرنہٕ پتہٕ چھُ کھڑا گژھُن۔ بہٕ زن ونہٕ، بہٕ چھُس شاید چالاک، مگر پگاہ ییٚلہِ نامہ اعمال کرٮ۪م رۄب عطا، دپٮ۪م، ول بہٕ ونے ژٕ کیٛاہ اوسُکھ، ول بہٕ ونے ژٕ کیٛاہ اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ ہڈ درم اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ کمزور اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ نودوان اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ نافرمان اوسُکھ۔ لہذا سِلگامہِ کیو مسلمانو، پنُن پان دیٖزیو نہٕ ہڈ درمی اندر پیش کٔرِتھ، پنُن پان دیٖزیو نہٕ نافرمٲنی اندر پیش کٔرِتھ۔ یوٗتاہ پِلوٕ تیوٗتاہ کٔرزیو پانہٕ ؤنۍ برادری ہُنٛد رشتہٕ مستحکم تہٕ مضبوٗط۔ رۄب فرماوان، نہ کٔرزیو کورِ مول غلط، نہ کٔرزیو گوٚبرٕ مول غلط۔ پنُن پان دیٖزیو اسلامس تابعدار پیش کٔرِتھ، پنُن پان دیٖزیو تابعدار پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ پگاہ چھُ کھڑا گژھُن۔